ناو منظور احمد پایڈی سۭتۍ چھُس بہٕ ناو وَنان چھِ مےٚ منظور احمد بٹ بہٕ چھُس روزان ٹینٛگوٕنۍ غلام حسن بٹ چھُ مےٚ مٲلِس ناو ٹینٛگوٕنۍ بٔسکِن دار تہٕ بسان چھُس بہٕ وٕنکٮ۪ن ٹُکرِس منٛز اَسہِ حظ اوس اَکہِ دۄہ گوٚو مےٚ أسۍ ٲسۍ گِنٛدان بَچہِ پنٛنِس بَچپَنَس منٛز تہٕ اَسہِ اوس گَرِ بَنڈار اَسہِ اوس ژَتجِہَن پیٖرَن کوٚرمُت گَرِ سال اَتھ منٛز گٔے ژَتجِہوٕے پیٖر پانَس شامہٕ بَتہٕ چٮ۪تھ نیران نیران اَتھ منٛز اوس بُزرگا اَکھ یہِ اوس سٮ۪ٹھاہ نوزُک مےٚ ییٚلہِ أمِس نوزُک بُزرگَس کُن نظر پے بہٕ اوسُس اَمہِ ساتہٕ بَہہ تُرٛواہ وُہُر پانہٕ مےٚ کٔر کٲمہ مےٚ ووٚن أمِس بُزرگَس سلامہ کٔرِو مےٚ دوٚپُس بہٕ حظ دِمَے نَکھ بہٕ ترٛاوَتھ گَرِ یہِ اوس اَکھ کِلوٗ میٖٹَر دوٗر اَسہِ بَسان تَتھ وَنان باب ناڈ أمِس رہبَرَس أمِس شخصَس اوس ناو گیاس صٲب تہٕ أمۍ دوٚپ اور مےٚ واپَس ووٚنُن گوٚبرِ نہ أزکٮ۪ن بَچَن چھِ ہَتَکھ گژھان تہٕ نہ نہ بہٕ پَکہٕ پانَے مےٚ دوٚپُس تَس نہ حظ تُہۍ اَسے پیٖر ٲسِو بٕے نِمہٕ کھۄتہٕ مےٚ باسیٚو یہِ أڑجہِ سیر جورا مےٚ دوٚپ یہِ تُلَن بہٕ کۄمہِ منٛز یہِ نِمَن بہٕ واوَکھ مےٚ اوس اُلتلَن صحت دیُتمُت زَبردست بہٕ اوسُس اَمہِ ساتہٕ تہِ اَکھ کویِنٹَل بور تُلان اَتھٕ بغٲر یُس اوس اللہ تعالیٰ کینٛہہ آیہِ تھَکھ کوٚرمُت صحتُک اللہ تعالیٰ بَر کَرم أمۍ بُزرگَن مون وۄنۍ وَنان آسیا ییٚلہِ ژٕ وۄنۍ وَنان چھُکھ تہٕ وَلہٕ مےٚ دارے مےٚ شانہٕ یہِ تُل مےٚ شانَن پٮ۪ٹھ ییٚلہِ مےٚ پَکُن ہیوٚت مےٚ چھُ اَکھ گۄڈٕ زٔمیٖنَس منٛز وَسان بیٛاکھ کھَسان یہِ وٕچھ مےٚ أمِس وٕچھ مےٚ اللہ تعالیٰ ہَن یوٗتاہ وَزَن دیُتمُت مےٚ چھِ ٹِکہٕ نارٕ کِنۍ عٲرَق پَکان مےٚ دوٚپ وۄنۍ وَنہٕ ہا بہٕ أمِس بُزرگَس وَسکھ نہ بۄن بہٕ تھوٚکُس مےٚ دوٚپ یہِ دَپہِ ژےٚ دیُتُے مےٚ تکلیٖفٕے یوت کھوڑتھَس نَکھَس تہٕ وۄنۍ ترٛووتھَس بیٚیہِ پَتھ مےٚ کوٚر یہِ برداش یہِ واتہٕ مےٚ گِجے اَتٮ۪تھ اوس کۄلہِ تَرُن اَسہِ برونٛٹھ ٲسۍ نہٕ کٔدٕل ؤدٕل کینٛہہ تَتہِ ٲسۍ پٮ۪وان تَرُن کۄلَن مٔنٛزۍ نہ تِمَن کَنہِ پَلو پیٚٹھۍ بہٕ ووتُس اوٚتھَس تہٕ مےٚ دوٚپُس بَبہٕ ییٚتہِ ہَسا حظ کَرٕ ہا بہٕ کٲٹھۍ اَسہِ چھِ تَرُن کۄلہِ تہٕ یہِ ووت زٕ مِنَٹ مےٚ پھیٚکہِ پٮ۪ٹھ بۄن ووٚنُن ووت سُہ ؤلۍ ؤلۍ پَہمَتھ ژیر گوٚو تہٕ تُل مےٚ ییٚتٮ۪تھ مےٚ یہِ جاگَس پٮ۪ٹھ ترٛوو گامہٕ نٮ۪برٕ کَنۍ ووٚن مےٚ أمۍ ووٚنُن گوٚبُر ژٕ ترٛاو مےٚ ییٚتی خبر اَتہِ مہ گژھِ شَہ کٲنٛسہِ خبر صحت چھُسا ٹھیٖک ترٛاونہِ مےٚ ہَسا ترٛوو أمۍ ہَسا کٔڑۍ شیٖرنَس ترٛےٚ دان چَنٛدٕ منٛز ووٚنُن نوٚم ترٛاو ٲسَس تہٕ مےٚ نِش ٲسۍ نظرا نظرا دِوان نہ تہٕ حظ بہٕ چھُس قٲلیٖن کٲم کَران تہٕ وۄنۍ اَگرے بہٕ وۄستَن ترٛووُس ووٚنُن نہ نہ یِوان ٲسۍ تیٚلہِ جُمعہ دۄہ سُلے سُلے مےٚ گوٚو أمِس سۭتۍ لَگاو بہٕ چھُس صُبحٕچ فرض نٮ۪ماز پَران تہٕ أمِس نِش واتان منٛزٕ گٔے ؤری زٕ ترٛےٚ أمۍ تھوٚو مےٚ اَتھ سۭتۍ وظیٖفہٕ پَنجگان نٮ۪ماز تہٕ مےٚ نہٕ تَتھ بہٕ چھُس نہٕ ہٮ۪کان ؤتھتھٕے ووٚنُن مٲلِس ووٚن زِ پنٛنِس مےٚ آسہِ پانَس مسجِد پٮ۪ٹھ نِوان اَتھ منٛز تھوٚو پَتہٕ أمۍ واریاہ کال گٔژھِتھ زٕ ژور ؤری گٔژھِتھ تھوٚو أمۍ تہجُد پَرُن مےٚ نہٕ تَس بہٕ ہٮ۪کہٕ نہٕ ؤتھتھٕے اَمہِ ساتَن بہٕ چھُس لۄکُٹ جوان بہٕ ہٮ۪کہٕ نہٕ ؤتھِتھ ووٚنُن وَلہٕ سۄ چھَنہٕ چٲنۍ کٲم کینٛہہ ییٚلہِ یِتھُے مےٚ تہجُدُک وقت ووت أمۍ ووٚنُم کِتھ کٔنۍ پٔرۍزِ کیٛاہ کٔرۍزِ تہٕ مےٚ ہَسا گوٚو دروازَس کِرٛچراے دروازٕ گوٚو یَلہٕ مےٚ ہَسا ڈُلنو حظ بہٕ سیوٚد یورٕ نیران نیران وٕچھ مےٚ دروازٕ کِرٛچراے اورٕ یِوان یِوان نہٕ کینٛہہ بہٕ اوسُس تَمہِ ساتہٕ شۄنٛگہِ یورٕ نیران نیران مےٚ ہَسا گوٚو یِہوٚے حُسرت ہیوٗ بہٕ گوٚژھ تھوٚد ؤسِتھ دوٚپ بہٕ ڈُلو مےٚ دوٚپ کُسُے چھُ اَتہِ اوس نہٕ کٕہٕنۍ یوٚتانۍ ہَسا 45 دۄہ گٔے اوٚتام ووت مےٚ یہِ رہبَر فی ساتہٕ تَمہِ ٹایمہٕ تہٕ تُلنَس 7 ؤرۍیَن اوس مےٚ یہِ رہبَر تہٕ لوٚگ أمِس سۭتۍ ٹچ اَتہِ ہَسا بیٚیہِ اوس مےٚ بیٛاکھ بَچہِ اَمہِ ساتہٕ سۭتۍ تٔمِس لوٚگ پَتہٕ بیٚیِس اَندَس ٹچ تہٕ أمۍ کوٚر یہِ نظرِ عنایت اَسہِ أمِس گژھان پَتہٕ ہَسا تھوٚو مےٚ أمۍ ترٛیٚیہِ وٕہٕرۍ یہِ تہجُد تہٕ روٗدمُت بہٕ تہجُدَس کُن پَتہٕ ہَسا بَدلو مےٚ أمۍ اَکہِ دۄہ ٹایم ووٚنُن گوٚبرِیا ژٕ ٲسۍ یِوان آتھوارِ دۄہ مےٚ اوس تَتھ مےٚ ترٛایے نہٕ گَرِکۍ یور کینٛہہ بہٕ چھُس لۄکُٹ بہٕ چھُس کھوژان زِٹھِس بٲیِس یہِ ووٚتھ مےٚ اورٕ واپَس ووٚنُن کینٛہہ چھُنہٕ پَرواے سُلے ٲسۍ یِوان دَہنٕے مِنٹَن گژھان حظ بہٕ گوس أمِس نِش وۄنۍ دور مےٚ ٹایم گوس بہٕ وۄنۍ أمِس نِش آتھوار یہِ بَب ووٚتھ مےٚ اَتہِ بہٕ ووٚتھُس أمِس بَبَس مےٚ دوٚپُس تہٕ حظ مےٚ حظ کوٚرُکھ أکِس جایہِ خاندَر بہٕ نہ حظ کَرٕ ہا نہٕ تَتہِ کینٛہہ بہٕ نہ حظ چھُس نہٕ بوڑان گَرِکٮ۪ن وَنان ووٚنُن وۄنۍ کیٛاہ کوٚرُتھ مےٚ چھِ تِم حظ گٔے ساتھ نام وَننہِ گَرِکۍ تور یہِ ووٚتھ مےٚ اورٕ یہِ بَب واپَس نہ تُلہِ ؤنۍ زِ تَنہٕ ؤنۍ زِ ژےٚ کیٛازِ موٗڈ یہِ تُلۍ مےٚ تہٕ حظ یِتھ کٔنۍ کوٚر گَرِکٮ۪و ووٚنُن ژٕ کیٛاہ چھُکھ وَنان مےٚ دوٚپ یہِ پَتہٕ تَمہِ تورٕ قٕسمَتَس آسہِ ہا تہٕ اَسہِ حظ اوس پَنٕنِس منٛزٕے تٔتی کوٗڑا گَرِکٮ۪ن تہِ اوس سۄ پَسنٛد بَن خۄدا رٔچھِن اَسہِ نہ حظ کُنہِ قٕسمُک ٹچ نہٕ کینٛہہ نہٕ گژھان نہٕ تور تہٕ تٔتی ٲسۍ وَنان گَرِکۍ ووٚنُن وَلہٕ خٲر بَنہِ ووٚنُن یَتھ ژٕ گٔے یورٕ ژٕ بیٚہِ کٲنۍ پٮ۪ٹھ 5-10 مِنٹَن ییٚلہِ 10 مِنَٹ گٔے شامَن چھِ اورٕ یِوان یہِ نَفَر وۄنۍ چھِ ہے تِمَے تِم پونٛسہٕ وونٛسہٕ سۭتۍ نٮ۪بَر تِمَن ہے مون نہٕ کِہیٖنۍ رِشتہٕ کَرُن ووٚن حظ پَتہٕ ییٚتہِ یِم گَرِکۍ چھِ وَنان یا أسۍ تہِ وَنان أسۍ کَرہو اَتہِ
اونس بہ ہسا درٛاس پھلن سٕنٛدِ آنٛگنس منٛز، تِمو کوٚر مےٚ جبر ووٚنُکھ چاے چےٚ، بہٕ ہسا ژاس چاے چیٚنۍ، مےٚ ہسا تُل یہِ لِفا، یہِ ترٛووُم مےٚ تِمن، تِمو تُل بسمہِ اللہ کٔرِتھ تھووُکھ چندس، تُہۍ ونان ٲسِو أسۍ کرو، ییٚتہِ مےٚ بَبس اوس ووٚنمُت، تِمو ہسا دِتُو آنکر مُبارک چھُ، تہٕ گٔے گرِکۍ تہِ خۄش، تہٕ کوٚر اللہ تعالیٰ مےٚ ییٚمِس خانٛدانی عنایت، کیازِ یہِ اُہُنٛد برداشت چھُ ییٚمۍ ژور، تہٕ الحمدُاللہ یہِ اوس کیٛاہ تھانۍ عنایت مےٚ بَبنٕے، تٔمۍ دِژ مےٚ یہِ خانٛدانی. اَتہِ پٮ۪ٹھ درٛاو مےٚ یہِ بُزرٕگ 7 ؤہٕرۍ ییٚمہِ دُنیا پٮ۪ٹھ، تہٕ پَتہٕ پیٚیہِ مےٚ کَرُن دوٚیِم شریٖحتی پیٖر، تٔمۍ تہِ تھوٚو مےٚ یِہوے ٹایم، یِتھٕے کٔنۍ تۄہہِ یِتھٕے کٔنۍ نٮ۪ماز 7 ؤرۍ. ییٚلہِ 7 ؤری مےٚ بیٚیِس بَبَس سۭتۍ گٔے، أمۍ ووٚن مےٚ، ووٚنُن ژٕ کَر طٔریٖقتُک پیٖر. مےٚ سُہ کُس حظ گوٚو طٔریٖقتُک پیٖر؟ ییٚلہِ بوہڑیو نہٕ مےٚ وَننَس کینٛہہ سُہ کُس گوٚو طٔریٖقتُک پیٖر، مےٚ آو پَتہٕ بٲتنَس منٛز ہاونہٕ طٔریٖقتُک پیٖر. کُس آم ہاونہٕ؟ محمد امیٖن ٲڑۍ گامیُک. تہٕ بہٕ گوس وُہ پٔتۍ تٔمِس نِش، مےٚ دوٚپُس تَس ژےٚ تہٕ مےٚ کیُتھ رِزکیوٗ میوٗن، ژےٚ وَتھ اَکھ مےٚ وَتھ بیٛاکھ، ژےٚ تہٕ مےٚ کیُتھ رِزکیوٗ میوٗن؟ أمۍ کوٚر مےٚ اورٕ اَکھ خاب بوٗزِتھ مُبارک، تہٕ گٔے کَتھا 3 ؤرۍ. نَسا گوٚو نہٕ مےٚ پَتہٕ أمِس سۭتۍ ٹَچ کینٛہہ، مےٚ رَلیو نہٕ دِلٕے، مےٚ تۄہہِ یِمَن چھِ پَنٕنۍ وَتھ، اَتہِ چھِ پَنٕنۍ وَتھ. پَتہٕ ہَسا آو مےٚ بیٚیہِ یی ہاونہٕ، ییٚمہِ ساتہٕ مےٚ أمِس یہِ خاب اوس ووٚنمُت، اَمہِ ساتہٕ اوس أمۍ تَمٕکِس 2 سِگریٹ ژٔٹمٕتۍ، دِتمٕتۍ أکِس نَفرَس سۭتۍ، تٔمۍ ووٚنُس ییٚلہِ بہٕ دُنیا پٮ۪ٹھ نیرٕنۍ، تَمہِ پَتہٕ نِچ 3 ریٚتۍ ییٚمِس مَنہٕ پَڑِ اَسہِ یہِ مٔنٛزِس ووٚن مےٚ نوٚم چیٚنۍ. مےٚ ہَسا روٗد یی خیال، ییٚمہِ ساتہٕ یہِ زِندگی منٛز پٔتِم دور تٔمِس اوس، یہِ چھُ سورُے دَردَس حظ رٔتۍ اللہ آسان پَتہ، یہِ ہَسا کھوٚت سون گام أکِس گَرٕ سُنٛد، أمۍ ہَسا بُلووُس بہٕ شام، ووٚنُس پھلٲنِس کٔرِو آلو یوٗرۍ. أمۍ ہَسا ؤنۍ مےٚ بیٚیہِ یِہوٚے کَتھ، ووٚنُن آسہِ ہا کیٛاہ وٕچھِتھ ژےٚ سُہ خاب. مےٚ ہَسا ووٚن أمِس بِٹھ بہٕ بِٹھ، مےٚ کیٛاہ اوس وٕچھمُت؟ أمۍ ہَسا ووٚن مےٚ ڈایریکٹ سارنٕے نَفرَن تہِ. أمۍ ہَسا ژھُن چَندَس اَتھٕ، أمۍ ہَسا کوٚڑ اَمانت اَکھ، دیُتُن مےٚ، ووٚنُن ہاں یہِ وٕچھ زِ گَرِ. تہٕ بیٚیہِ دوٚپُن، ووٚنُس ژٕ ہَسا سَمکھِز مےٚ 3 دۄہ سَمکھِز مےٚ، ووٚنُس تہٕ حظ اَدٕ کیٛاہ بَس سَمکھے. نظرِ منٛز یہِ ہَسا بَدلے مےٚ پُزِشَن، یِتھُے مےٚ نظرِ عنایت کوٚر، مےٚ بَدلے پُزِشَن ذہنٕچ. 3 دۄہ ہَسا آو، دۄہچہِ بَجے 3. بہٕ چھُس سونٛچان یہِ بہٕ اوسُس 3 دۄہ شامنَس أمِس نِش، تہٕ أسۍ کیٛاہ آسٮ۪س وَنُن تہٕ بہٕ تہِ بوزٕ. دۄہچہِ 3 بَجہِ ہَسا 2 بَجہِ ہَسا درٛاو یہِ دُنیا پٮ۪ٹھ، أمۍ ہَسا کوٚر نَقٕل دُنیا پٮ۪ٹھ دۄہچہِ 2 بَجہِ. مےٚ ہَسا بوٗز، مےٚ نہ سا ہیٚکۍ نہٕ کٕہٕنۍ لِمِٹ کٔرِتھ، بہٕ ہَسا بیوٗٹھُس ژھۄپہٕ کٔرِتھ. منٛزٕ ہَسا گٔے 3 رٮ۪تھ، مےٚ نِش ہَسا ووت نَفر، ووٚنُن یہِ چھُے توٚبرُک، تہٕ یہِ وَنہٕ ہا چیوٚن، تہٕ حلحلُک ریٖزِک ژھانٛڈُن. مےٚ حظ کٔر کٲمہ، مےٚ دوٚپ بہٕ چھُس شریٖحتی، بہٕ چھُس نٮ۪ماز پَران، یُس مےٚ وٕچھِ مےٚ کیٛاہ وَنہِ. مےٚ کٔر کٲم، مےٚ دوٚپ بَچٲے مےٚ 2 سِگریٹ پَتہٕ کَرٕ بہٕ توبہٕ، پَتہٕ حظ بہٕ صُبحن بیٚیہِ مَسجِد منٛز. مےٚ ییٚلہِ 2 سِگریٹ چیٚیہِ، بہٕ گوٚوُس 3 ؤرۍ لاکہٕ یِتھٕے کٔنِتھ. مےٚ ہَسا پووُکھ کَتھ اَکھ برونٛٹھ کُن، وٕنکٮ۪س وَن تہٕ جواب. 3 ؤہٕرۍ درٛاو اَمہِ کَتھِ ہُنٛد جواب، مےٚ ہَسا گٔے اَتھٕ یَلہٕ. بہٕ ہَسا ووٚتھُس، بہٕ ہَسا اوسُس باپار کَران تھدِ اَمہِ ساتہٕ، مٲلِس مےٚ گُر تہِ اوٚنمُت رۄپیو 50-60 ساسَن، 2 سَوٲلِتھ اوسُس بہٕ اَمہِ ساتہٕ. مےٚ ہَسا پیٚیہِ أمِس یارٕ سٕنٛز پَنٕنِس کَتھ یاد، ییٚمۍ مےٚ ووٚن یِم حلحلُک رِزِق ژھٲنٛڈ. مےٚ ہَسا وٕچھے حِساب کاپی، یہِ وٕچھ مےٚ بے مانٕے یوت، اَپزُے یوت گوٚمُت، ہورٕ یورٕ گوٚمُت، بوٚز اَپُز. تہٕ مےٚ ہَسا ؤٹ یہِ حِساب کاپی، تھٲوٕم ؤٹِتھ، اوٚنِم گیٖن تہٕ بیل وانہٕ پٮ۪ٹھ، درٛاس میٚژِ موٚزوٗرۍ کَرنہِ 17 ؤرۍ ٹھیکَس منٛز. 17 ؤہٕرۍ ہَسا گٔے مےٚ بٲتنَس منٛز کٲم بنٛد. بہٕ ہَسا اوسُس میٚژِ موٚزوٗرۍ تہِ زینان رۄپیَس 90 ساس رٮ۪تَس میٚژِ موٚزوٗرۍ. تَمہِ منٛز ہَسا اوسُس بہٕ 10-15 ساس لاگان گَرَس، تٔتۍ مےٚ اوس مےٚ لَگان پانسٕے خرچہِ، بیٚیہِ أمۍ سٕے پنٛنِس رابَرَس پَتہٕ یَپٲرۍ بہٕ پَکان اوسُس آسان اَمہِ ساتہٕ. اللہ تعالیٰ ہَسا آو بَر کَرم، 17 ؤہٕرۍ ہَسا گٔے کٲم، بہٕ ہَسا مےٚ ہَسا کٔرٕکھ 17 ؤہٕرۍ بٲتنَس منٛز یہِ کٲمٕے بنٛد، ووٚنُکھ نہ سا ژےٚ نہ سا چھُے نہٕ کِہیٖنۍ کَرُن. بہٕ ہَسا ووتُس صُبحن، مےٚ ہَسا ووٚن گَرِکٮ۪ن، ووٚنُکھ مےٚ گٔے بٲتنَس منٛز کٲم بنٛد، مےٚ ہَسا اوس سامان پَنُن کامہِ پٮ۪ٹھٕے کالہٕ تھوٚومُت. تِمن گرٕ والٮ۪ن گوس بہٕ، تہٕ گٔے یِمے گرِکۍ، کھول تَتہِ سُہ سامان وامان، ووٚنُکھ سُہ نیرٕ ہیٚمۍ، نہ مےٚ آیہِ بٲتنَس منٛز کٲم بنٛد کرنہٕ، بہٕ کرٕ توکل خۄدایَس نٔبِس. مےٚ ہسا ترٛوو گرِکٮ۪ن أنٛدرٕ کَنۍ بِستر، بہٕ بیوٗٹھُس بِسترَس پٮ۪ٹھ تہٕ بیوٗٹھُس ژھۄپہٕ کٔرِتھ. بہٕ ہسا گوس دُکاندارَس پَنٕنہِ، مےٚ نِش بہٕ یہِ سودٕ اوسُس اَنان. مےٚ ووٚن أمِس دُکاندارَس، مےٚ دوٚپ اربہٕ أمِس نِش رٮ۪تَس کھنٛڈَس سودا اَنہٕ پَتہٕ وَنَس، تہٕ سُہ گوٚو غلط. بہٕ گوس أمِس دُکاندارَس، مےٚ ووٚن أمِس سیوٚدُے، ووٚنُس ہے مےٚ گٔے بٲتنَس منٛز کٲم بنٛد،
بہٕ ہیٚکٕے نہٕ ترٛٮ۪ن ؤرۍ ین قرضہٕ نکھٕ وٲلِتھ کینٛہہ، عیال تہِ چھُ لۄکُٹ، ژٕ ہیٚکھا سا مےٚ ترٛٮ۪ن ؤرۍ ین پٔژھِتھ؟ أمۍ دوٚپُن بہ پَزے زنان موٗڈ سوٗزِن نہٕ یتھ وانس پٮ۪ٹھ کینٛہہ. بہٕ ہسا گوس امہِ کتھِ خۄش، مےٚ دوٚپ أمی ووٚن اَصٕل، کیازِ یہِ چھُ نیک اِنسان. تہٕ ترٛٮ۪ن ؤرۍ ین ہسا سوٗز مےٚ أمۍ سورُے سٹاک، مُشکہٕ تُج، گنے ڈبہِ، توٚمُل، چاے، سورُے. پٔتمٮ۪ن دۄن ژۄن رٮ۪تن گٔیس مسٲیی پہم بِچارس، تہٕ خبر کیاہ دٔلیٖل آسہِ حظ تمہِ ساتہٕ. تہٕ تِمن دۄن ژۄن رٮ۪تن اوٚن پتہٕ یور. ترٛیٚیہِ وُہٕرۍ ہسا کٔر مےٚ اللہ تعالیٰ یِژھ برکت، مےٚ وول ایٹ اےٚ ٹایم اُہُنٛد یہِ قرضہٕ نکھٕ، بیٚیہِ تہِ اوس کٲنٛسہِ ہُنٛد کینٛہہ سُہ لین دین تہِ. وۄنۍ اتہِ پٮ۪ٹھ ہسا چھُس بہٕ بِہتھٕے یوت أنٛدرٕ کَنۍ ژھۄپہٕ کٔرِتھ بس تٔمسٕے پننِس یارس گارن. تہٕ مےٚ نسا روٗز نہٕ کانٛہہ تہِ سختی، مےٚ چھُ اللہ تعالیٰ پانس 6-7 لڑکہٕ سوٗزمٕتۍ، أڑۍ نکھٕ تہِ وٲتۍ مےٚ، اڑٮ۪ن شُرۍ تہِ. شُکران تُہنٛزِ بارگاہِ کُن، مےٚ ہسا وُچھ یی 4:30 ریٚتۍ چھِ ماجہِ شِکمہٕ شُرِس زُو اژان، قۄرانہِ پاکُک ونُن چھُ پوٚز. کیاہ بہٕ ہسا چھُس أمِس اِنسانس ریٖزِک دِوان، عُمر کیلی چھُس بہٕ اَمہِ حِساب لیکھان ییٚمہِ ساتہٕ بہٕ أمِس زُو چھُس دِوان ماجہِ شِکمہٕ. مےٚ ہسا کوٚر اتھ پٮ۪ٹھ پوٗرٕ بروس، مےٚ دوٚپ بہٕ وٕچھ ہا، کیازِ بہٕ اوسُس اَن پڑھ، مےٚ اوس نہٕ علما ولما پوٚرمُت کِہینۍ. مےٚ ہسا تھٲو اتھ نظر أہندِس اتھ آسنس، تتہِ ہسا درٛاو برابر تی پزِ کہِ برکت. کیازِ مےٚ ووٚن نہٕ کُنہِ جٲے منظوٗر احمدا پوٚز کیاہ چھُ، اتٮ۪تھ کیازِ اوس نہٕ مےٚ مول، اتٮ۪ن بیٚن کیازِ اوس نہٕ میون دُشمن، یہِ کیازِ اوس نہٕ دُشمن سٕنٛدِس فٲصلہٕ حقس منٛز فٲصلہٕ، تُہنٛدِ فضلہٕ کرنہٕ سۭتۍ اوسُس بہٕ وَنان تی. اتٮ۪ن زن آسہِ ہا مےٚ نیٚچوٗ تہِ، نا گوٚبرِ ژٕ ہا چھُ غلط، اَدٕ ژٕے منٛگ أمِس معٲفی، یہِ چھُ شوٗبہِ نہٕ. امہِ کِنۍ پزِ کہِ برکت تہٕ ندامتہٕ سۭتۍ وُچھ مےٚ یی خاص کرنہٕ، یُس تہِ اِنسان دُنیاہس آو گوٚژھ نہٕ ییٚتہِ مسٲیی گژھُن، بےٚ رحبر گوٚژھ نہٕ ییٚتہِ اِنسان نیرُن کینٛہہ. بےٚ رحبرس چھُ دشوار نبی پاکن صلی اللہ علیہ وسلمن ہُنٛد دیٖدار بنُن دشوار. بےٚ رحبر کرِ نہٕ زانٛہہ سکوٗن ہتھٕے میلس نہٕ یتھ دُنیاہس پٮ۪ٹھ، بےٚ رحبرس باسی نہٕ ٲخرت کیاہ گوٚو تہٕ دُنیا کیاہ گوٚو. مےٚ باسیٚو ان پڑھ گی منٛز لُکن ہُنٛد بوزنہٕ قۄران تہٕ پانہٕ پوٚرُم نہٕ کینٛہہ. بوزن بوزن کٔر مےٚ یِمو قۄران دۄن ژۄن آین تھپھ، بہٕ پوٗچھُس نہٕ أتھۍ، کیازِ اتھ گوٚو یوٗتاہ ہُرِر یوٗتاہ ہُرِر. نہ چھُ وٕنکیٚن راتھ کُن، نہ چھُ وٕنکیٚن دۄہ کُنہِ تُہنٛدِس آسنس منٛز، وۄنۍ نہ چھُم یِوان تسلیہ. بہٕ چھُس دپان یِم درٛوز تہِ گژھِ زیٹھنہِ، یِم دۄہ تہِ گٔژھۍ زیٹھٕنۍ، کیازِ اتھ یُس اتھ وتہِ منٛز تُہُنٛد فضل تہٕ کرُن وٕچھُم، مےٚ وُچھ یُتُے یوتن وۄنۍ کیاہ چھُے صبرس مۄل. آز گوٚوُے ژےٚ تمہ بہٕ کرٕ یہِ کٲم، یہِ آیہِ نہٕ بامل متمبل، اللہ تعالیٰ یی بار کرم، 2-4 دۄہ گژھن یہِ کٲم یی بامل، یا یی ژےٚ عملہِ منٛز اگرے ژےٚ موقعس پٮ۪ٹھ وۄنۍ کٔرٕتھ یہِ پننہِ زور. اتھ منٛز گوٚو یہِ کتھ، اتھ منٛز گٔے خۄداے سٕنٛز ناراضگی، کیازِ سُہ بنیو پانہٕ چھُنہٕ کُنے اِنسان، سُہ چھُ پانہٕ چھُنہٕ کینٛہہ سُہ چھُ. اگرے یِہوے سُہ زٲنِتھ أمۍ کٲم کانٛہہ تہِ کٔر، یہِ گژھِ نہٕ زٕہٕنۍ تہِ کمزور. امہِ مٔزیٖد چھُس بہٕ ونان خاص کر پننٮ۪ن بچن، خبر لوڑِ 5-6 تہِ آسہِ ییٚتہِ تھزن، تِمن چھِ گٔمژٕ 3-3 چھلہٕ. کمہِ ساتہٕ ییٚمہِ ساتہٕ مےٚ پنُن تہِ مےٚ سمبول گۄڈٕ تُہنٛدِ فضل کرنسٕے گرٕ تہٕ عیال، خانٛدارٕنۍ پنٕنۍ عیالس، مےٚ دوٚپ گوٚبرِو بہٕ لوٚگُس یُکنتھ، تُہنٛز کٲم چھِ نٮ۪ماز پرٕنۍ، تُہنٛز کٲم چھِ سیوٚد پکٕنۍ، تُہنٛز کٲم چھِ أکِس بیٚیِس سۭتۍ رُت کرُن. تہٕ الحمدُاللہ اللہ تعالیٰ ہن دیُت تار اوٚتانیتھ نہٕ ٹوٹل کِہینۍ یوٚتانۍ نہٕ رحبر سٕنٛدِس دامنس تھپھ یی نہٕ، پتہٕ چھُس روزُن پٔزِس سۭتۍ. اتہِ چھنہٕ سختی چھنہٕ، بہٕ چھُس پرٛٮ۪تھ کٲنٛسہِ أکِس ونان تُلو رحبر کٔرِو، ونان ہے پتہٕ چھُنہ پوٚز ونُن، تہٕ وۄنۍ کۭتِس کالس ونکھ ژٕ اپُز، أتھۍ منٛز درٛاو زوٗے اپُز ونان ونٲنی. اس لیے بہٕ چھُس پرٛٮ۪تھ کٲنٛسہِ أکِس ونان، اگرے مےٚ برونٛٹھ کَنہِ ہُتٮ۪تھ کوٗر آسہِ، سۄ زن آسہِ غلط کلام کران، بہٕ چھُس ونان کوٗرے یا چھکھ ژٕ مےٚ بیٚنہِ، نتہٕ چھکھ ژٕ مےٚ کوٗر، میون ٹوٹھ یہِ کٔرزِ نہٕ. سۄ زن وۄنۍ مےٚ موموٗلی اور، ہے ژٕ کُس گوکھ، بہٕ چھُس دپان بہٕ چھُسے بوے، وۄنۍ نہ بہٕ چھُس دپان تیٚلہِ مان بہٕ چھُسے اِزرایِل. دۄیو منٛز مان ژٕ اکھ کتھا، کیازِ ژےٚ چھَم دِل جِگرٕچ کوٗر، پنٕنہِ دیٖنٕچ یہِ مہٕ کٔرِو. وۄنۍ ییٚلہِ أکِس مٲلِس ماجہِ تہِ خیال یہِ گژھِ بہٕ اَنہٕ نہٕ ییٚمِس کورِ سُہ ڈرٛٮ۪س تہِ کینٛہہ یُس بیٛاکھ آسٮ۪س، بہٕ تہِ سونٛچان وۄنۍ اصل حقیٖقت. اصل حقیٖقت چھِ موقعس پٮ۪ٹھ سونٛچُن یہِ بی سٕنٛدِ خٲطرٕ کرُن رُت، چانہِ خٲطرٕ کرِ خۄدا. یُس یہِ بی سُنٛد حسد، امہِ سۭتۍ چھُ پانس نۄقصان، امہِ سۭتۍ چھُنہٕ کانٛہہ فٲیدٕ. بہٕ چھُس ونان وٕنکیٚن تہِ گرِکٮ۪ن، بہٕ چھُس دپان ہفتس منٛز دِیو تُہۍ اکٕے پہر خۄداے سٕنٛدِ رضا خٲطرٕ برٛٮ۪سوار، تُہۍ وٕچھِو ہفتُک ہفتہٕ کیُتھ نیرِو تُہۍ خۄشحال. کیازِ تیٚلہِ تہِ گژھن رٮ۪تس منٛز 4 برٛٮ۪سوار، ؤریس منٛز کٔژ گژھن، پنٕنہِ عُمرِ منٛز کٔژ یِن، خبر صُبحن منٛز یہِ یِہوے آداب اکھ رژھا پسنٛد، امہِ کے برکت مہ ترٛایہِ یَلہٕ. کُچھ نہ کُچھ کٔرِو تٔمِس ٹٲٹھۍ سٕنٛدۍ نبی سٕنٛدۍ
تلاش خٲطرٕ، تلاش خٲطرٕ کُچھ نہ کُچھ کٔرِو اَتھ پَنٕنِس پانَس کُنہِ نَتہٕ کُنہِ اَتھ گنٛڈ، لُکن ہِنٛدۍ نِش پھیٖرِو واپَس، یہِ نہٕ جٲیِز آسہِ نہٕ تِمہٕ کٔرِو. بیٚیہِ بَڑِ پَہن دۄن بٲژَن ہِنٛدِس بارَس منٛز چھُس بہٕ یہِ وَنان خاص کر نہٕ، کَم سے کَم گوٚژھ أکِس ماجہِ بیٚنہِ کورِ آسٕنۍ پَتہ مےٚ چھُم حق ییٚمِس خانٛدار سُنٛد کیٛاہ چھُ. پَتہٕ اگر سُہ تِتسٕے پیٖنٛتِس رٲچھ کَرِ ہا، تٕہٕنٛز فرماندٲری کَرِ ہا تٕہٕنٛز، تٔمِس اوس نہٕ عمل کَرنٕچ کٕہٕنۍ ضوٚرَتھ، میٛانہِ ماجہِ بیٚنہِ کورِ کٕہٕنۍ ضوٚرَتھ ٲس نہٕ تٔمِس عمل کَرنٕچ. کیٛازِ خاص کَردَن ٲس تٔمِس عمل یَتھ تٔمِس سٲنۍ رسول پاکَن صلی اللہ علیہ وسلمَن ہُنٛد تہِ وَنُن چھُ پنٛنِس حق سُنٛد فرماندٲری. کیٛازِ تَتہِ آیہِ کانٛٹہٕ رٔنۍ بَجَر دِنہٕ، وۄنۍ آسہِ جنتَس اَسہِ گۄڈٕ سۄے. کِتھ کٔنۍ پَتہٕ گٔیو سانہِ حضرت فاطمہ رضی اللہ تعالیٰ ہَس اَنہَس دِلہِ مُبارکَس، سۄ کِتھ کٔنۍ آسہِ برونٛٹھ، وۄنۍ آسہِ تٔمِس آسہِ چٲنِس بوٗٹَس تَتھ لاکمہِ دَہنَس تھپھ. کیٛازِ نَتہٕ اوس تٔمِس کَرتوٗت کیٛاہ، تٔمِس ٲس پنٛنِس خانٛدرٕ سٕنٛز فرماندٲری، تٔتۍ نہٕ اوس نہٕ تٔمِس کینٛہہ. اِسلیے بہٕ چھُس خاص کَردَن وَنان پرٛٮ۪تھ کٲنٛسہِ أکِس، یہِ دُنیا چھُ اَپُز، یہِ چھُ ژورَن دۄہَن ہُنٛد باپار. اَگرَے وۄمید چھو پَزِ دِلٕچ یہِ دُنیا سٲل کَرنٕچ، تیٚلہِ ژھٲنٛڈِو رحبَر. ییٚلہِ پَزِ دِلہٕ کٔرِو یَتھ دُنیا سٲل، ٲخرَت چھُو تیٚلہِ ییٚتی ژھانٛڈُن، سُہ پَتہٕ بَنِوٕ نہٕ کینٛہہ. نہ حظ لا الہ الا اللہ پٔرِن صُبحن یِم توبوٗدَس تیٚلہِ کِنۍ یا مہ پٔرِن، یہِ گژھِ آسُن پانَس تٔمِس سَنمُت لا الہ الا اللہ تیٚلہِ چھُ سۭتی، لُکھ پٔرنَس یا مہ پٔرنَس. یہِ چھَس پیٖر سٕنٛز دَستٕگیٖری. پیٖر سٕنٛز دَستٕگیٖری کیٛاہ چھِ اَتٮ۪تھ بَنان کُنہِ تہِ مَسلَس منٛز؟ یُتھُے یہِ کُنہِ غلط پویِنٛٹَس پٮ۪ٹھ چھُ واتان أمِس چھُ پَنُن یہِ رہبَر گژھان برونٛٹھ کَنۍ کھڑا، او کیٛاہ گوٚو یہِ چھُ یِوان واپَس. اَگرَے أمِس بغٲر أمۍ آسن سارے سِپار حفیٖظ تہِ کَرِمَژٕ، أمِس گژھِ نہٕ کٕہٕنۍ کھڑا برونٛٹھ کَنۍ ژٕ کیٛاہ چھُکھ کَران. یی چھُ رہبَرَس دامنَس تھپھ ترٛاونَس کوتاہ فٲیدٕ، یہِ نہٕ مول موج دی، یہِ نہٕ کانٛہہ دولت دی، یہِ پَنُن رہبَر دِیَس. وَن بیٚیہِ ییٚلہِ رہبَر کَرِ، گۄڈٕ گژھِ رہبَرَس نِش، تٔمِس سۭتۍ پٔکِن رٮ۪تھ زٕ رٮ۪تھ ژور رٮ۪تھ، گۄڈٕ وٕچھِن تُہٕنٛدۍ کَرتوٗت یہِ چھا کَرُن لایق نہ چھا، ہُٹہٕ مُٹھ مہٕ ژھٕنِن وۄٹہٕ کینٛہہ. یی چھی تہٕ أنۍ تَن أسۍ ژےٚ تہِ شوٗب تہٕ اَسہِ تہِ. اَسَلامُ علیکُم رحمتہ اللہ وَبَرکاتُہ.